حسين، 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 مولا حسين، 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 حسين. بسم الله الرحمن الرحيم، وبه نستعين، وهو خير ناصر ومعين. اللهم صل على محمد وآله الطاهرين. معزز مومنین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ رٮ۪تھ چھُ محرم الحرامُک رٮ۪تھ اور یہِ چھُ بڑٕ عظیٖم رٮ۪تھ تاریخ اسلامس منٛز تہِ تہٕ تاریخ انسانیتس منٛز تہِ۔ لہذا پزِ سٮ۪ٹھٕے کوٗشِش کرٕنۍ تمام یاوران، پیروان اور محبان امامت و ولایتن کہِ امہِ محرم الحرامٕچ اہمیت سمجھن۔ اتھ محرم الحرامس منٛز کم واقعات گٔے رونما، بالخصوص یُس زن عظیٖم واقعہ، واقعہ کربلا پیش آو، تتھ کُن پزِ سٮ۪ٹھٕے توجہ کرُن۔ مختلف پیرایو منٛز ہٮ۪کو أسۍ گفتگو کٔرِتھ تاریخ کربلا تہٕ نہضت کربلاہس پٮ۪ٹھ، مگر یُس زن اسہِ عنوان چھُ انتخاب کوٚرمُت اور تفصیلی اکھ بحث کرو، تفصیلی اکھ جٲیزٕ ہٮ۪مو، تِم گٔے مختلف تِم اقوال، مختلف تِم مکتوبات یا مختلف خطبات یِم زن امام عالی مقام امام حسین علیہ الصلوۃ والسلامن وِزِ وِزِ فرمٲے اور اشارٕ کوٚرُن تتھ منٛز پننِس مقصدس کُن، پننِس ہدفس کُنتھ اور الہی دینس کُنتھ۔ لہذا اگرے حقیقتاً تہِ أسۍ وٕچھو کہِ اگر حقیقت کربلا چھُ سمجھُن، بہتر چھُ یہِ کہِ أسۍ پرٛژھو خودِ صاحبِ کربلاہس چی کہِ حقیقت کربلا کیٛاہ چھُ۔ ممکن چھُ اکھ مفسر یی، ممکن چھُ اکھ مبلغ یی، ممکن چھُ اکھ تحلیل گر یی، یُس زن تبصرٕ کرِ پیش، یُس زن تفسیر کرِ پیش، مگر خودِ کلام حسین، خودِ یُس زن صاحبِ کربلا چھُ، خودِ یُس زن کربلا بناون وول چھُ، بہتر چھُنہ کہِ أسۍ پرٛژھو تٔمسٕے کہِ چھُ کیٛاہ یہِ قیام کربلا؟ قیام کربلاہس منٛز ہٮ۪کو أسۍ مختلف ارشادات امام حسین علیہ الصلوۃ والسلام سٕنٛدۍ تہِ قابلِ بحث بنٲیِتھ اور تِمن پٮ۪ٹھ جناب عالی تفصیلاً گفتگو کٔرِتھ۔ یِموٕے ارشاداتو، خطباتو تہٕ مکتوباتو منٛز چھُ یِم زن تاریخ کربلٕچ نشاندہی تہِ چھِ کران اور أسۍ ہٮ۪کو یہِ مقصد سمجھِتھ۔ کینٛہہ چھِ مکتوبات یِم زن امام حسین علیہ الصلوۃ والسلامن پانہٕ لیکھۍ، کینٛہہ چھِ تِم مکتوبات یِم زن امام حسین علیہ الصلوۃ والسلامس لیکھنہٕ آے کہِ تُہۍ کٔرِو حظ قیام یا تُہۍ یِیِو اور یۄس زن ولایت چھِ، یۄس زن حکمرٲنی چھِ شہرِ کوفٕچ، سۄ رٔٹِو تُہۍ پانس سۭتۍ۔ یُس زن مرکز تہٕ سینٹر اوس، کیپٹل اوس، دارالخلافہ اوس حیثیت تھاوان یتھ اسلٲمی معاشرس تہٕ امت اسلامیس۔ اور کینٛہہ چھِ خطبات، یِم خطبہٕ تہٕ تقریر مختلف جاین امام حسین علیہ الصلوۃ والسلامن فرمٲے۔ کینٛہہ چھِ یِم زن نہضت کربلا برونٛہہ تِمو فرمٲومٕتۍ چھِ، کینٛہہ چھِ دوران نہضت، ییٚمہِ ساتہٕ زن نہضتٕچ شروٗعات گٔے، کینٛہہ چھِ تِم خطبات یِم زن میدانِ کربلاہس منٛز امام عالی مقامن تا شہادت کِس وقتس تام بیان فرمٲے۔ لہذا تاریخ چھِ بٔرِتھ اور علماء سانیو بزرگوارو چھُ سٮ۪ٹھٕے امہِ خٲطرٕ تکلیف تُلمُت اور یِم چیٖز چھِکھ تیار کٔرمٕتۍ اور اسہِ چھُکھ یہِ حوالہٕ کوٚرمُت امہِ باپتھ کہِ أسۍ گٔژھۍ ہٮ۪کٕنۍ حقیقت کربلا سمجھِتھ۔ مگر افسوس چھُ یہِ کہِ اسہِ ترٛٲے یِم پسِ پردٕ، یعنی بجایہِ یہِ کہِ أسۍ یِمو یِمن خطبن ہٮ۪مہو سام، یِم خطبہٕ بوزہو، یِم خطبہٕ پرہو، یِم خطبہٕ سمجھنٕچ کوٗشش کرہو اور تاریخٕچ سۄ حقیقت، یتھ حقیقتس پٮ۪ٹھ امام حسین علیہ الصلوۃ والسلام سُنٛد قیام آو بارسس، تتھ سننٕچ کوٗشش کرو۔ اسہِ کوٚر ہمیشہِ اوور ٹایمس منٛز یا پارٹ ٹایمس منٛز یا تتھ وقتس منٛز حسینیت سمجھنٕچ کوٗشش، یُس نہٕ اصلی وقت اسہِ اوسُے۔ اسہِ تھوٚو ہمیشہِ حسینیت حاشیس منٛز۔ لہذا متنس منٛز یِنہٕ خٲطرٕ، خود میدانس منٛز سمجھُن تہٕ میدانِ کربلا تہٕ امہِ نہضتٕچ میدٲنی حالت سمجھنہٕ خٲطرٕ چھُ ضروٗرت کہِ یِمن خطبن پٮ۪ٹھ تہِ کرو أسۍ ہنا غور، یِمن ہٮ۪مو أسۍ سام۔ یِموٕے خطباتو منٛز یُس زَن اکھ ساروی کھۄتہٕ مُہِم تریٖن خطبہٕ چھُ، سُہ چھُ معروٗف تہٕ مشہوٗر خطبہ مِنا کہِ ناوٕ۔ خطبہ مِنا یُس زَن امام حسین علیہ الصلوۃ والسلامن سنہٕ 58 ہجری، یعنی معاویہ سٕنٛدِ مرنہٕ برٛونٛہہ 2 ؤری، تِکیازِ معاویہ سٕنٛز یۄس زَن موت چھُ سپدان، سُہ چھُ سنہٕ 60 ہجری، اور سنہٕ 61 ہجری منٛز چھُ کربلا بارسس یِوان۔ اگر أسۍ اَمہِ اعتبار وٕچھو، 58 ہجری منٛز چھُ امام حسین علیہ الصلوۃ والسلام یہِ خطبہٕ دِوان مِنہٕ کِس میدانس منٛز، یُس زَن سٮ۪ٹھٕے اہم خطبہٕ چھُ۔ اور بعض یِم زَن اَتھ تفسیٖر چھِ کران، اَتھ خطبس، فرماوان چھِ کہِ یہِ خطبہٕ ہسا چھُ خود بخود اَسہِ نہضتِ کربلُک فلسفہٕ بیان کران۔ یعنی ییٚلہِ سنہٕ 61 ہجری منٛز امام حسین علیہ الصلوۃ والسلام قیام چھُ کران، تَمہِ قیامٕکۍ یِم زَن اہداف تہٕ مقاصد چھِ، اگر اَسہِ سمجھٕنۍ آسن، اَسہِ پَزِ خطبہ مِنہَس کُنتھ توجہ کرُن۔ لہذا خطبہ مِنا ہٮ۪کو أسۍ مُختٔلِف جہتو اَتھ سام ہٮ۪تھ، مُختٔلِف مضموٗن یِم اَتھ منٛز بیان چھِ آمٕتۍ کرنہٕ، یِمن کُنتھ پَزِ تمام اُمتِ مُسلِمس، بالخصوٗص یِم زَن پیروانِ امامت و ولایت چھِ، بالخصوٗص سٲنۍ جوان، سٲنۍ عزیٖز، تِمن پَزِ اَتھ خطبس سام ہیٚنۍ۔ گۄڈٕ کرو أسۍ اَمہِ خطبٕچ سند بیان، کہِ یۄس زَن سند چھِ اَمہِ خطبٕچ۔ سلیم ابن قیس رحمہ اللہ، سلیم ابن قیس پننہِ کتابہِ منٛز اَمہِ خطبٕچ سند بیان کران۔ یہِ خطبہٕ چھُ تِمو بیان کوٚرمُت اور اَتھ خطبس چھِ ترٛےٚ بخش، یعنی ترٛےٚ مضموٗن چھِ اَتھ خطبس اندر۔ یِمو ترٛیٚیو مضموٗنو منٛز چھُ گۄڈٕنیُک مضموٗن خودِ سلیم ابن قیس پننہِ کتابہِ منٛز بیان کران۔ تَمہِ پتہٕ چھُ باقٕے زٕ مضموٗن، یعنی زٕ بخش یِم زَن مستقل چھِ، تِم زٕ مضموٗن چھِ خودِ تحف العقولس منٛز حسن ابن شعبہ حرانی اَتھ عظیٖم کتابہِ منٛز بیان کوٚر، یُس زَن بڑٕ معتبر تہٕ بڑٕ بہتریٖن کتاب چھِ۔ اَتھ منٛز چھِ یِم دۄنوَے بخش بیان کران۔ پتہٕ چھِ یِتھَے پٲٹھۍ علماء یِم زَن اَتھ سندِ اعتبار اَتھ سندس معتبر چھِ مانان۔ لہذا اَمہِ کِس سندس منٛز چھُنہٕ کٲنٛسہِ تہِ خدشہٕ کوٚرمُت کہِ اَتھ منٛز ما آسہِ کٲنٛسہِ خدشہٕ کوٚرمُت، نہ، تیُتھ چھُنہٕ اَسہِ یِوان لبنہٕ کینٛہہ۔ لہذا سلیم ابن قیس یُس زَن یہِ خطبہٕ چھُ بیان کران، اَتھ خطبہٕ کِس مضموٗنس منٛز کرٕ بہٕ یہِ عرض کہِ بعض افراد چھِ یہِ وَنان کہِ یِم ہسا، یُس زَن سنہٕ 58 ہجری منٛز یہِ خطبہٕ دیُت مِنہٕ کِس میدانس منٛز، اَمِچ اہمیت تہِ اگر أسۍ وٕچھو کَمہِ اعتبار چھِ۔ بہٕ کرٕ ییٚتنَس اکھ نۄقطہٕ عرض یہِ کہِ پرٛٮ۪تھ کُنہِ کلامس چھُنہٕ اعتبار آسان کینٛہہ، یا پرٛٮ۪تھ کُنہِ کلام کرن وٲلۍ سٕنٛدِس یا خودِ کلام کرن وول چھُنہٕ قابلِ اہمیت آسان کینٛہہ۔ مگر ییٚتنَس اگر أسۍ نوعیت وٕچھو خطبٕچ اور خطبہٕ دِنہٕ وول، یعنی کلام کٔمۍ سُنٛد چھُ، متکلم کُس چھُ؟ متکلم چھُ امام حسین علیہ الصلوۃ والسلام، یُس معصوم تہِ چھُ، یُس زَن اسلامِ حقیٖقیُک پاسبان تہِ چھُ، پاسدار تہِ چھُ، مدافع تہِ چھُ، یاور تہِ چھُ، مبین تہِ چھُ، مفسر تہِ چھُ، اور یہِ چھُ خودِ فرزندِ رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ لہذا متکلم یُس زَن چھُ، یُس زَن یہِ کلام چھُ بیان کران، یہِ چھُ اَتھ مقامس پٮ۪ٹھ۔ دوٚیِم یہِ کہِ یُس زَن اَمہِ کلامُک مُخاطب چھُ، مُخاطب یُس زَن کلامُک چھُ، سُہ چھُنہٕ وۄنۍ صرف عوامٕے یوت کینٛہہ، تِکیٛازِ بعض چھِ لیکھان کہِ یِم زَن صحابہ اور تابعین، خود سلیم لیکھان کہِ یِم ہسا اَتھ منٛز جمع آیہِ کرنہٕ، تِم ٲسۍ خودِ خاندانِ بنی ہاشمٕکۍ نُخبہٕ تہٕ یِم زَن اِنٹلیکچُوَلٕز ٲسۍ، یِم زَن بَڑٕ صاحبِ فہم ٲسۍ۔ بیٚیہِ ٲسۍ تِم اصحابِ رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ بیٚیہِ ہسا ٲسۍ تابعین، یِہُنٛد کُل مِلا کے تعداد الہٕ پلہٕ یُس زَن چھُ، سُہ چھُ تقریباً 1000 نفرٕ واتان۔ لہذا یِم چھِ خاص الخاص خواص چھِ یِم آسان، یہِ چھُنہٕ صرف عوامٕے یوت آسان اَتھ خطبس منٛز کینٛہہ۔ بس متکلم چھُ امام، مخاطب چھِ خواص، اور یُس زَن جاے چھِ، تِکیٛازِ فضا تہٕ جاے، یہِ تہِ چھِ اَکھ اہمیت تھاوان۔ یُس زَن یہِ اہمیت چھِ تھاوان اَمہِ اعتبار کہِ یہِ آو میدانِ منہس منٛز یہِ خطبہٕ بیان کرنہٕ۔ منہس منٛز کَمہِ ساتہٕ چھُ اِنسان مشرف گژھان؟ ییٚمہِ ساتہٕ زَن حجٕکۍ ایام چھِ آسان۔ لہذا ایامِ حجن منٛز یِم افراد ژھانٛڈٕنۍ، یِم اَنٕنۍ، اَتھ جایہِ بیٚہناوٕنۍ، خوب، اَمیُک مطلب گوٚو اِنسان سُنٛد ذہن تہِ چھُ آماد، اِنسان سُنٛد قلب تہِ چھُ آماد، اِنسان سُنٛد دِل تہِ چھُ اَمہِ خٲطرٕ تیار، اور سٲری چھِ یکجاہ أکِس جایہِ جمع، اور امام چھُ یِمن پاک دِلن منٛز اور پاک عقلن تہٕ پاک فکرن اندر یہِ پاکیزٕ کلام پنُن پیش کران۔ لہذا متکلم امام، مخاطب خواص، اور یۄس زن جاے چھِ، سۄ چھِ میدانِ منا، اکھ پاک و پاکیزٕ جاے، اکھ اسلٲمی جاے، یتھ میدانِ منہس سۭتۍ یِمنٕے اصحابن، یِمنٕے تابعیٖنن، یِمنٕے خواصن بڑٕ یادٕ چھِ وابستہٕ، تِکیازِ خطبہٕ یُس زن اتہِ تہِ اوس، حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم، ییٚمہِ ساتہٕ تِم دورانِ حجس دوران حج ٲسۍ کرناوان اور ہیٚچھناوان ٲسۍ یِمن اصحابن پننٮ۪ن، خوب سۄ یاد چھِ تازٕ گژھان۔ وۄنۍ ییٚمہِ ساتہٕ زن فرزندِ رسول، نواسے رسول امام حسین علیہ الصلوۃ والسلام یہِ بیان چھُ کران خطبہٕ، لہذا چھُ یہِ، ییٚمہِ ساتہٕ أسۍ مضموٗن تہِ پتہٕ وٕچھو خطبُک، یہِ چھُ اَسہِ یاد دہٲنی دِوان تِم تمام چیٖز یِم زن رسول خدا صلی اللہ علیہ وآلہ وسلم اور تٕہنٛدِس جانشین حقیقی علی مرتضیٰ علیہ الصلوۃ والسلامس سۭتۍ وابستہٕ چھِ۔ لہذا یِم چھِ ترٛےٚ چیٖز۔ ژوٗرِم چیٖز یُس زن چھُ، سُہ چھُ خودِ مضموٗن خطبُک۔ یُس زن مضموٗن چھُ خطبُک، سُہ چھُ بڑٕ مُہِم، یُس زن ترٛٮ۪ن بخشن پٮ۪ٹھ مشتمل چھُ۔ حمدِ الٰہی تہٕ سپاس گُزٲری پتن یُس زن گۄڈٕنیُکُے بیان چھُ، فراز چھُ، گۄڈٕنیُکُے مضموٗن چھُ پیش کران امام حسین علیہ الصلوۃ والسلام، سُہ چھُ خودِ یِمن لُکن درمیان فضیلت علی علیہ الصلوۃ والسلام اور اہل بیت علیہم السلام۔ لہذا مضموٗن اعتبار تہِ پتہٕ وٕچھو أسۍ خواصن ہٕنٛز ذمہٕ دٲری چھُ اتھ منٛز بیان کران کہِ علماہن ہٕنٛز ذمہٕ دٲری کیٛاہ چھِ۔ تُہۍ اگر وٕنکیٚس میدانس اندر آمٕتۍ چھِو، حج کرنہِ آمٕتۍ چھِو، اور تُہۍ چھِو وٕنکیٚس، تۄہہِ چھُنہٕ سفیٖرِ حج یوت بٔنِتھ گژھُن کینٛہہ، بلکہِ چھُ تۄہہِ سفیٖرِ امامت تہٕ ولایت بٔنِتھ واپس گژھُن۔ لہذا امہِ اعتبار تہِ چھُ یہِ سٮ۪ٹھٕے اہمیتُک حٲمِل یہِ خطبہٕ کہِ یِم کینٛہہ چیٖز یِم مےٚ تۄہہِ برونٛہہ کنہِ بیان کٔرۍ، یِم سٲری چیٖز مد نظر تھٲیِتھ، یعنی متکلم چھُ امام، مخاطب چھُ خواص، جاے چھِ منہٕچ اور مضموٗن چھُ کلامُک، یُس زن در واقع کُلہِ مضموٗن اگر أسۍ وٕچھو، کُلہِ مضموٗن چھُ امہِ خطبُک یہِ ونان کہِ حُکمران کُس گژھِ آسُن، حُکمرٲنی کرنُک حقیٖقی حق کٔمِس چھُ۔ مُمکِن چھُ نقلی حق آسہِ کوٚرمُت کٲنٛسہِ حٲصِل، مُمکِن چھُ جعلی حق آسہِ کٲنٛسہِ پننہِ خٲطرٕ بنوومُت۔ لہذا تِم سٲری چیٖز مد نظر تھٲیِتھ یُس زن اصلی مضموٗن چھُ، اور یہِ سند چھِ اَسہِ بیان کران کہِ امام حسین علیہ الصلوۃ والسلام چھُ یژھان امہِ خطبہٕ سۭتۍ در واقع تتھ حکوٗمتس، تتھ نظامس، یُس سسٹم تمہِ ساتن حٲکِم اوس، یُس زن حکوٗمت تمہِ ساتن حٲکِم، یُس زن حُکمرٲنی اوس کران، کہِ تمیُک جواز اوس یژھان امام حسین علیہ الصلوۃ والسلام ختم کرُن۔